السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ۔ گۄڈٕنیتھ کرو أسۍ أکِس اپڈیٹس متعلق کتھ۔ تۄہہِ آسِوٕ پَے کہِ أکۍ نفرن دِژے جہلمس منٛز وۄٹھ۔ دوستو، تِہنٛز ڈیڈ باڈی آیہِ آز رِکَوَر کرنہٕ۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یتھ ویڈیو کلپ پٮ۪ٹھ نظر، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ سے اس کی باڈی جو ہے وہ ہاتھ لگی ہے۔ یہ ہم ناظرین کو بتاتے چلیں کہ کچھ دنوں سے وادی کشمیر میں اَسہِ پَزِ یِمن شخصن ایپریشیٹ کرُن، بیٚیہِ جموں کشمیر پُلیٖسس۔ اگر نہٕ یِم اتھ پٮ۪ٹھ CCTV footage اَنہِ ہا جموں کشمیر پُلیٖس، SDRF team لٔج راتھ پٮ۪ٹھ تہِ، فاینلی وٕنکیٚنس کٔرٕکھ ڈیڈ باڈی رِکَوَر۔ اللہ تعالیٰ کٔرِنۍ أمِس غریقِ رحمت، جنت الفردوس کٔرِنَس عطا۔ وجوہات چھنہٕ یہِ پتہ کینٛہہ کہِ أمۍ کیٛازِ چھِ وۄٹھ دِژمٕژ، ییٖژاہ ہن وقت بنٲو أسۍ کہِ أمۍ سٕنٛدیو گرِکیو ووٚن یہِ ہسا اوس ڈِپریشنُک دوا کھٮ۪وان۔ دوستو، وٕچھِو تُہۍ ویڈیو کلپ، اتھ منٛز کیٛاہ چھِ یہِ نفر ونان۔ دوستو، یتھ ویڈیوس منٛز کرو أسۍ بیٚیِس أکِس اپڈیٹس متعلق کتھ۔ یُس تُہۍ سکرینس پٮ۪ٹھ چھِو وۄنۍ یہِ لڑکی وٕچھان، دوستو، آز برونٛٹھ کینٛہہ دۄہ چھِ یہِ دُنیا ترٲوِتھ گٔمٕژ۔ أہنٛدیو گرِکیو چھِ وۄنۍ رِکویسٹ کٔرمٕژ کہِ أہنٛدِ خٲطرٕ کٔرۍزیو دُعا۔ دوستو، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ دوستو، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِو نٔے، چینل کٔرۍزیو ضروٗر سبسکرائب۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتَس تام چھِ تۄہہِ سارنٕے اللہ حافظ۔